اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، آز چھِ مےٚ ژوٗرمہِ جمٲژ ہٕنٛدِ خٲطرٕ یُس سبق مےٚ ژوٗرمُت چھُ، سبق نمبر 2، بہارستان اردو کِتابہِ منٛز۔ ٹاٹھیو بچو، اَمیُک ناو چھُ اتفاق۔ ٹاٹھیو بچو، تُہۍ کھوٗلتو پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 11، ییٚتہِ یہِ درٕج چھُ، تہٕ تھٲوتو نظر۔ سبق شروٗع کرنہٕ برونٛٹھ چھِ یَتھ پٮ۪ٹھ کَنۍ ٹاٹھیو بچو کینٛہہ الفاظ دِتھ۔ گۄڈٕنِچ نظر ترٛاوو أسۍ یِمنَے الفاظن پٮ۪ٹھ۔ گۄڈٕنیُک الفاظ چھُ تندرست۔ ٹاٹھیو بچو، تندرستُک معنی گوٚو صحت مند۔ دوٚیِم الفاظ چھُ بانٹ دینا۔ بانٹ دینا معنی گوٚو ٹاٹھیو بچو تقسیٖم کرنا، یعنی کٲشِر پٲٹھۍ یَتھ أسۍ وَنو بٲگرُن۔ ترکیٖب چھُ ترٛیٚیِم لفظ ٹاٹھیو بچو، ییٚمیُک زَن معنی گوٚو تدبیٖر، یعنی سونٛچُن۔ جڑ معنی گوٚو بُنیاد۔ نا اتفٲقی چھُ بیٛاکھ اکھ لفظ ٹاٹھیو بچو، اَمیُک معنی گوٚو کمزوری یا علیحدگی، الگ الگ گژھُن، اکھ أکِس سۭتۍ نہٕ اتفاق تھاوُن کینٛہہ۔ یَتھ سبقَس یُس زَن ناو چھُ اتفاق، أسۍ کرو شروٗع۔ تُہۍ تھٲوتو پننہِ کِتابہِ کُن نظر تہٕ پٔرۍتو مےٚ سۭتۍ سۭتۍ۔ ایک شخص کے سات بیٹے تھے، جوان اور تندرست۔ یہ ساتوں بھائی آپس میں لڑتے رہتے تھے۔ ٹاٹھیو بچو، دپان أکِس شخصس ٲسۍ ستھ لڑکہٕ، جوان تہٕ تندرست، یِم زن صحت مند تہِ ٲسۍ تہٕ طاقتور تہِ ٲسۍ۔ یہ ساتوں بھائی آپس میں لڑتے تھے۔ ٹاٹھیو بچو، یِم ستوٕشے بٲے ٲسۍ اکھ أکِس سۭتۍ لڑاے کران، یعنی جھگڑٕ کران۔ چھوٹے بھائی بڑے بھائی کی کوئی بات نہیں مانتے تھے۔ یِم زن لۄکٕٹۍ بٲے ٲسۍ، بٔڑِس بٲے سٕنٛز، یعنی زِٹھِس بٲے سٕنٛز کانٛہہ تہِ کتھ ٲس نہٕ تِمن ہٹہِ وسان کینٛہہ۔ اور بڑا بھائی بھی چھوٹے بھائیوں کو ہمیشہ ڈانٹتا رہتا تھا۔ یُس زن بوٚڑ بوے اوس، سُہ تہِ اوس ہمیشہِ لۄکٹٮ۪ن باین بے عزتی کران۔ باپ ان کی اس لڑائی اور ڈانٹ ڈپٹ سے پریشان تھا۔ یہِ چھُ ٹاٹھیو بچو حقیٖقت، یِم زن مٲلِس یِم اولاد چھِ آسان، اگر تِم پانہٕ ؤنۍ اتفاق سان بیٚہن تہٕ مول چھُ خۄش روزان، مگر ییٚلہِ تِم پانہٕ ؤنۍ لڑایہِ جھگڑٕ کرن تہٕ مٲلِس چھِ پریشٲنی گژھان۔ أمۍ مٲلۍ کرے سٮ۪ٹھاہ کوٗشِش یِم سمجھاونہٕ خٲطرٕ۔ اس نے بیٹوں کو بہت سمجھایا، لڑائی جھگڑا اچھی بات نہیں۔ تہٕ وَنان اوس ہمیشہِ یِمَن پنٛنٮ۪ن شُرٮ۪ن، ییٚلہِ یہِ وٕچھان اوس اَکھ أکِس سۭتۍ روٚکھ روٚکھ کَران، لڑایہِ کَران، أمۍ کٔر یِمَن ہمیشہِ سمجھاونٕچ کوٗشِش زِ لڑٲے چھَنہٕ ٹھیٖک چیٖز کینٛہہ۔ آپس میں نا اتفاقی ٹھیٖک نہیں۔ نا اتفٲقی گٔے، اَمہِ سۭتۍ گٔژھِو تُہۍ کمزور، اَمہِ سۭتۍ پوشہِ تۄہہِ دُشمن۔ مگر وہ نہٕ سمجھے، مگر یِم نادان شُرۍ یِم أمۍ سٕنٛدۍ ٲسۍ، یِم ٲسۍ نہٕ یہِ چیٖز سمجھان کینٛہہ۔ ایک دن اسے ایک ترکیب سوچی، تہٕ مٲلۍ سوٗنٛچ، وۄنۍ کیٛاہ کرٕ بہٕ یِمن؟ یِم تہِ چھِنہٕ مانان کینٛہہ۔ تٔمِس آیہِ اکھ ترکیٖب، ترکیٖب گوٚو اکھ ڈنٛگ سوٗنٛچ أمۍ زِ بہٕ کیٛاہ کرٕ یِمن۔ اس نے ساتوں بیٹوں کو بلایا۔ أمۍ أنۍ ستوٕشے پنٕنۍ بچہِ لڑکہٕ بُلٲوِتھ اور ان سے کہا، تہٕ ووٚننکھ کہ وہ ایک ایک لکڑی لائے، تُہۍ أنِو اکھ اکھ لوٗر، یتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان۔ سبھی ایک ایک لکڑی لے آئے، تہٕ ساروِیو أنۍ اکھ اکھ لورِ ہن۔ باپ نے ان لکڑیوں کو باندھ کر ایک گٹھا بنا لیا۔ تہٕ مول یُس اُہُنٛد اوس، تٔمۍ رلایہِ یِم سارے تہٕ بنوونکھ اکُے گٹھ تہٕ کوٚرنکھ گنٛڈ۔ یہ گٹھا اس نے بڑے بیٹے کو دیا، تہٕ تُلُن تہٕ دیُتُن یُس زن زیُٹھ ہیوٗ نیٚچوٗ اوسُس، کوٚرُن تٔتھۍ حوالہٕ۔ اور گٹھے کو توڑنے کے لیے کہا، تہٕ ووٚننَس، یہِ پھٕٹراو۔ بیٹے نے اپنی پوری طاقت صرف کر کے گٹھا توڑنے کی کوشش کی، مگر توڑ نہ سکا۔ أمۍ زِٹھۍ ہی نیٚچوۍ کرے زبردست کوٗشِش، بہٕ پھٕٹرن یہِ، مگر سُہ ہیوٚک نہٕ یہِ پھٕٹراونَس منٛز کامیاب گٔژھِتھ کینٛہہ۔ اپنے باپ کو گٹھا واپس کرتے ہوئے بولا، بابا، یہ مجھ سے نہیں توڑا جاتا۔ ییٚلہِ یہِ سٮ۪ٹھاہ کوٗشِش کرنہٕ پتہٕ اَتھ منٛز ناکام گوٚو، یہِ پھٕٹراونَس منٛز، أمۍ تُل واپس، کوٚرُن پننِس مٲلِس تہٕ ووٚننَس، بابا، بہٕ ہٮ۪کہٕ نہٕ یہِ پھٕٹرٲیِتھ کینٛہہ۔ باپ نے گٹھا دوسرے بیٹے کو توڑنے کے لیے دیا۔ تہٕ مٲلۍ تُل تہٕ دیُتُن بیٚکِس لٔڑکَس یِتھَے کٔنۍ زِ ژٕ تہِ پھٕٹرٕ یہِ۔ دوسرے بیٹے نے بھی پوری کوشش کی، مگر گٹھا توڑ نہ پایا۔ أمۍ تہِ کرے سٮ۪ٹھاہ کوٗشِش یہِ پھٕٹراونٕچ، مگر تٔمۍ ہیوٚک نہٕ یہِ پھٕٹرٲیِتھ کینٛہہ۔ اور باپ سے بولا، تہٕ ووٚنُن پننِس مٲلِس، بابا، یہ گٹھا مجھ سے بھی نہیں ٹوٹ سکتا۔ ووٚننَس، بابا، یہِ ہیٚکہِ نہٕ میانہِ دٔسۍ تہِ پھٕٹِتھ کینٛہہ۔ پھر باپ نے ایک کے بعد ایک گٹھا دوسرے بیٹوں کو دیا اور ہر ایک سے گٹھے کو توڑنے کے لیے کہا۔ پتہٕ کٔر مٲلۍ کٲم، وارِ وارِ دیُت ییٚمۍ ستوِ شِنَے لٔڑکَن یہِ گٹھ، یہِ پھٕٹرِو، مگر کانٛہہ تہِ ہیوٚک نہٕ اَتھ منٛز کامیاب گٔژھِتھ کینٛہہ، مگر سب ناکام رہے، سٲری روٗدۍ اَتھ منٛز ناکام۔ باپ نے گٹھا واپس لے کر اسے کھول دیا۔ مٲلۍ روٚٹ یِمَن نِش یہِ گٹھٕ واپس تہٕ کھولُن۔ ساتوں لکڑیاں ایک ایک کر کے اپنے بیٹوں میں بانٹ دیں۔ تہٕ ستوِشوٕ دِژٕن ہر کٲنٛسہِ لٔڑکَس اکھ اکھ لوٗر اَمہِ منٛز، اور ان کو توڑنے کے لیے کہا، تہٕ ووٚننکھ، پھٕٹرِو۔ ہر ایک نے بڑی آسانی سے اپنی اپنی لکڑی توڑ دی۔ ساروِیو پھٕٹرٲو بڑٕ آسٲیِش سان۔ وہ سب حیرت سے اپنے باپ کو دیکھنے لگے۔ تہٕ سٲری چھِ پننِس مٲلِس وۄنۍ بٕتھِ بٕتھِ وٕچھان۔ تہٕ یہِ کیٛاہ ماجرا چھُ؟ یہِ کیٛاہ چھُ اَسہِ کرُن؟ باپ کی یہ ترکیب ان کی سمجھ میں نہیں آ رہی تھی، مگر یِمن نادان شُرٮ۪ن اوس نہٕ وُنہِ تہِ یہِ سمجھ یِوان کینٛہہ۔ ٹاٹھیو بچو، یِتھ پٲٹھۍ پرو أسۍ آز ییٚتھی تامَتھ یہِ۔ انشاءاللہ صُبحَس پرو أسۍ اَمہِ برٛونٛہہ کُن، اَسہِ لَگہِ یہِ پَے تہِ مٲلِس کیٛاہ غرض اوس پننٮ۪ن شُرٮ۪ن مُتعلِق۔ خدا حافظ۔